رہا ہوں۔ یہِ چھُس بہٕ پیٖرٕ وارِ ہٕنٛز کتھ کران۔ پیٖرٕ وارِ ہٕنٛز کتھ۔ یِم 90 لچھ وُڑٲے آن لاین زار گِنٛدان۔ حال حالے کالہٕ گوٚو بیٛاکھ ویڈیو اکھ وائرل، راجوری سے ایک اور ویڈیو آیا، جوانہ اکھ درٛاو، اس نے 1 کروڑ 20 لاکھ روپے گنوا دیے۔ گرِ بِہِتھ حض، گرِ بِہِتھ أنٛدرٕ کنہِ۔ فون اوس آسان اتھس منٛز، وتہِ تہِ پکوُن تہِ، دُکانس پٮ۪ٹھ تہِ، مٲلِس ماجہِ نِش برونٛہہ کنہِ تہِ، یہِ حض یہِ مسجدِ منٛز تہِ، باقٕے چیٖز ہُہ۔ کیا ہو گیا اس قوم کو؟ وۄنۍ چھا أسۍ دُنیاہس پتہٕ پتہٕ کِنہٕ اَسہِ چھِ ٲخرتٕچ فِکر؟ نہ کٔرِوٕ کتھ سٲری۔ اوے موٗجوٗب تُل نہ مےٚ، یہِ دُنیا چھُنہٕ کِہیٖنۍ۔ وَلہٕ بوز وۄنۍ، آیہِ کائناتُک نبی صلی اللہ تعالیٰ علیہ وسلم فرماوان، اللہ فرماوان، یِم درٛاے اَکہِ دۄہ اَکہِ بستی منٛز، اللہ اکبر کبیرہ، نظر پیٚیَکھ أکِس جایہِ، وٕچھِکھ ژھاوٕج اکھ، یِہوٚے ٲس مۄمٕژ۔ یہِ ژھاوٕج ٲس، یہِ ٲس مۄمٕژ، أمِس ٲس بدبوے۔ اپٲرۍ اوس نہٕ بنان کٲنٛسہِ نیرُن کینٛہہ۔ اللہ اکبر کبیرہ۔ ییٚلہِ چون تہٕ میون آقا حضرت محمد عربی علیہ الصلوۃ والتسلیم درٛاے اپٲرۍ۔ اللہ اکبر کبیرہ۔ یِمو فرمو پننٮ۪ن یارن، فرمووُکھ، او میانیو یارو، تۄہہِ چھوا یہِ ژھاوٕج پسند؟ تۄہہِ چھا یہِ پسند؟ ہتہٕ حض ٹاٹھہِ نبی صلی اللہ علیہ وسلم، نہ حض، اَسہِ کیٛاہ پسند؟ أمِس ہے بدبوے یِوان، یہِ چھُ مردٕ، یہِ مۄیہِ، أمِس کیٛاہ، اَسہِ کیٛاہ پسند أمِس سۭتۍ؟ میانیو یارو، مےٚ ؤنۍ تو، یہِ چھا پننِس مٲلکس پسند، یُس أمِس راتھ تام دۄد تہِ اوس ہٮ۪وان، یُس أمِس راتھ تام ترٛیش اوس دِوان، یُس أمِس راتھ تام گاسہٕ اوس ترٛاوان، یُس أمِس راتھ تام پھل اوس دِوان؟ کیٛاہ تٔمِس مٲلکس چھا أمِس ژھاوجہِ ہٕنٛز کانٛہہ اثرا چھُسا؟ تٔمِس چھا أمۍ سٕنٛز کانٛہہ فِکر؟ یِم یارانہِ مصطفیٰ صلی اللہ علیہ وسلم ؤتھۍ یور واپس ٹاٹھہِ نبی، نہ حض، تٔمِس کتہِ چھِ یہِ پسند؟ تیٚلہِ ما ژھٕنہِ حض یتھ مٔکرِس ڈیرس پٮ۪ٹھ؟ توجہ۔ تیٚلہِ ما ژھٕنہِ حض یتھ مٔکرِس؟ صحابہ کبارو ییٚلہِ عرض کوٚر، یا رسول اللہ، یُس أمِس یہِ بدبوے امہِ مردٕ پانہٕ پٮ۪ٹھ ووٚتھ، یِہوٚے بدبوے، اللہ، امہِ بدبوے کہِ وجہ سۭتۍ ہیٚکہِ نہٕ أمِس پنُن مٲلِک وۄنۍ گرِ تھٲوِتھ۔ تٔمِس چھُنہٕ گوارٕے ییٚمہِ وَتہِ پَکُن وۄنۍ۔ اللہ اکبر۔ أمِس ییٚلہِ بدبوے ووٚتھ، ییٚلہِ یہِ مردٕ گٔے، اللہ، یِہوٚے وجہ گوٚو، تٔمۍ مٲلِکَن کٔڑ یہِ أنٛدرٕ کَنۍ گانہٕ منٛز، یہِ لگٲوٕن نیٚبرٕ کَنۍ یَتھ مٔکرِس ڈیرَس۔ یہِ لگٲوٕن نیٚبرٕ کَنۍ مٔکرِس۔ کائناتُک آقا علیہ الصلوۃ والتسلیم فرماوان، دَپان، مےٚ چھُ خۄداے سُنٛد قسم۔ اللہ، مےٚ چھُ خۄداے سُنٛد قسم، اللہ، یہِ دُنیا ہا چھُ رۄب سٕنٛدِس بارگاہس منٛز أمِسٕے مردٕ ژھاوجہِ ہٕنٛدِ پٲٹھۍ۔ یہِ دُنیا چھُ رۄب سٕنٛدِس بارگاہس منٛز أمِسٕے مردٕ ژھاوجہِ ہٕنٛدِ پٲٹھۍ بے وقار، ییٚمِس نہٕ کانٛہہ وقارٕے، ییٚمِس نہٕ کانٛہہ عزتٕے، اپٲرۍ نہٕ کٕہٕنۍ ہٮ۪کان نیٖرِتھ، یُس نیران سُہ ترٛاوان تھۄکھ۔ یُس نیران سُہ دِوان بٕتھِس تھوٚپ، یُس نیران سُہ کران نس بنٛد، یُس نیران سُہ کران ٲس بنٛد۔ دپان کائناتُک آقا فرماوان، تٔمۍ سٕے رۄب سُنٛد چھُم قسم، یِتھ پٲٹھۍ ییٚمِس سۭتۍ دُنیہٕکۍ لُکھ وۄنۍ، یہِ حض یہِ کیٛاہ چھِ ونان، نفرت کران چھِ، یِتھ پٲٹھۍ دُنیہٕکۍ لُکھ ییٚمِس وۄنۍ ناپسنٛد کران چھِ، یِتھ پٲٹھۍ أمِس ژھاوجہِ پنُن مٲلِک ناپسنٛد کران چھُ، یِتھے پٲٹھۍ چھُ رۄب سٕنٛدِس بارگاہس منٛز یہِ دُنیا بے وقار تہٕ ناپسنٛد۔ اللہ تعالیٰ سُنٛد، آہا، آہا، یُس وۄنۍ یتھ دُنیاہس پٮ۪ٹھ وۄنۍ دیوانہٕ گوٚو، شیدٲیی گوٚو، مےٚ ؤنۍ تو، سُہ چھا وۄنۍ فٲیدس منٛز کِنہٕ نۄقصانس؟ کیازِ یہِ دُنیا چھُ رۄب سٕنٛدِس بارگاہس منٛز تیُتھُے، یِتھ پٲٹھۍ ہُم مٔکٕر ژھاوٕج ٲس، پتہٕ چھُنہٕ حض أمِس سۄ بدبوے وۄتھان؟ تہٕ حض کتھ کٔرِو، ییٚلہِ کانٛہہ چاروٲے واروٲے مران چھُ کانٛہہ، پتہٕ چھِ أمِس ترٛاوان دوٗر کُنہِ جایہِ کھۄڈس، أمِس چھُنہ سۄ بدبوے یِوان۔ کتھ کٔرِوٕ؟ پتہٕ یُس اپٲرۍ نیران، یہِ چھُنہ تھوٚپ دِوان، أمِس چھُنہٕ پسنٛد یہِ گژھان۔ حضوٗرو فرموو، بس یہِ دُنیا چھُ رۄب سٕنٛدِس بارگاہس منٛز اَمے آیہِ۔ مگر أسۍ کیٛاہ کران؟ اَسہِ وۄتھوُن دُنیا، اَسہِ بیٚہوُن دُنیا۔ اللہ، قال النبی صلی اللہ علیہ وسلم، حضور فرمو، من احب دنیا اضر بآخرته۔ فرمووُکھ، ییٚمۍ أکۍ دُنیا سۭتۍ محبت کوٚر، لولن، ییٚمۍ أکۍ دُنیا سۭتۍ، ییٚمۍ دُنیا سۭتۍ محبت کوٚر، اضر بآخرته، تٔمۍ واتنوو ٲخرتس نۄقصان۔ یہِ چھُ کلامِ رسول، یہِ چھَنہٕ کانٛہہ بٲتھ چھُنہٕ یہِ کینٛہہ۔ یِم کتھ سۭتۍ گوٚو محبت؟ تٔمۍ کتھ واتنوو نۄقصان؟ یِتھے پٲٹھۍ فرموو، "ومن احب آخرته"، ییٚمۍ آخرتس سۭتۍ محبت کوٚر، "اضر بدنیاه"، اللہ تٔمۍ کوٚر، تٔمۍ واتنوو نۄقصان دُنیاہس۔ ییٚمۍ دُنیاہس سۭتۍ محبت کوٚر، نۄقصان کتھ ووت؟ ییٚمۍ ٲخرت سۭتۍ محبت کوٚر، نۄقصان کتھ واتنووُکھ؟ آ، پتہٕ کیٛاہ فرمووُکھ؟ فرمووُکھ، "فآثروا ما یبقی علی ما یفنی۔" آہا، کائناتُک نبی فرماوان صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ پزِ تۄہہِ کرُن؟ اللہ فرمووُکھ، یُس یتھ فٲنی دُنیاہس منٛز باقی روزن وٲلۍ چیٖز روزن، روزن وٲلۍ چیٖز چھِ، تۄہہِ پزِ تِمنٕے چیٖزن ترجیح دِنۍ۔ سُہ کیٛاہ چھُ؟ تِم چیٖز کیٛاہ چھِ؟ بس وہی میں سمجھانے کی کوشش کر رہا ہوں۔ پتہٕ کیٛاہ فرموو؟ کیٛازِ فرمووُکھ، "حب الدنیا رأس کل خطیئۃ۔" فرمووُکھ، کیٛازِ یُس یہِ دُنیاہُک محبت چھُنا، یُس یہِ دُنیاہُک حُب چھُنا، یُس یہِ دُنیاہُک لول چھُنا، اے نبی، یہِ کیٛاہ؟ فرمووُکھ، یہِ دُنیاہُک محبتٕے چھُ ہر کُنہِ بُرٲیی ہُنٛد جڑ۔ ییٚمۍ دُنیاہس سۭتۍ محبت کوٚر، یہِ دُنیاہُک محبتٕے چھُ ہر کُنہِ گۄنہُک جڑ۔ فتنُک، فسادُک، گۄنہُک جڑ چھُ یہِ دُنیا۔ یہِ دُنیا کماونس منٛز مور بٲے بوے۔ تُہۍ چھِو نہٕ سمجھی؟ مور نا؟ یہِ یِہوٚے دُنیا کماونہٕ خٲطرٕ مور ہمساین جود کران کران بیٛاکھ ہمساے۔ کِنہٕ کِہیٖنۍ نہٕ؟ نہ کتھ کٔرِو۔ تیٚلہِ ما ہارِ ہا ہُہ 90 لچھ تہٕ ہُہ ہارِ ہا کروڑ 20 لچھ۔ ییٚلہِ أمِس نٲلۍ اوس گوٚمُت دُنیا۔ کتھ کٔرِو سٲری۔ میں ان دو کی بات نہیں کر رہا ہوں۔ یہِ نہٕ تُہۍ ؤنِو، یہِ چھُ تِمن دۄن ونان، نہ، نہ۔ ہم میں بھی ایسے بے شمار جوان موجود ہیں، یِم ڈریم الیونس پٮ۪ٹھ پونٛسہٕ چھِ خرٕچ کران۔ مےٚ کُن چھِوا؟ مگر کۭژاہ افسوسٕچ کتھ چھِ، یا اللہ، کتنا افسوس کا مقام ہے۔ ییٚلہِ کانٛہہ پتہٕ 10 لچھ، 15 لچھ زینان، أمِس یِوان ماس تہِ مال ترٛاونہِ، أمِس یِوان پۄپھ تہِ مال ترٛاونہِ، أمِس یِوان مام پیٚتٕر مال ترٛاونہِ، أمِس یِوان میٖڈیا وٲلۍ دپان، أمۍ ہا زیوٗن۔ تُہۍ وٕچھِو، واللہ، تُہۍ وٕچھِو، میسیج کیٛاہ چھِ یِوان دِنہٕ مُسلمان۔ پیٚتٕر یِوان خوشی سان دپان، باپتھرن زیوٗن ڈریم الیونس رۄپیہِ کروڑ۔ یہِ یِوان پونٛسہٕ مال ہٮ۪تھ ژھٕنان نٲلۍ۔ ہاں؟ کٕہٕنۍ نہٕ تُلان کتھٕے، ہیو یا چھُ حرام، ہیو یا چھُ زار۔ ہو کیا گیا؟ وۄنۍ چھا اَسہِ دُنیا نٲلۍ گوٚمُت کِنہٕ نہٕ؟ ہتا اگرے تُہۍ اَمے آیہِ یی کٔرِو تہٕ تیٚلہِ کھیوٚو اَسہِ۔ وۄنۍ کَتھٕ کٔرِو سٲنۍ، مے سۭتۍ کٔرِو کَتھٕ۔ وۄنۍ چھا دُنیا اَسہِ نٲلۍ گوٚمُت کِنہٕ نہٕ؟ وۄنۍ زَن وَنہٕ بہٕ گۄڈٕ پانَس، پَتہٕ وَنہٕ بہٕ تۄہہِ۔ دٔپِو وۄنۍ، یہِ شاید اَسے یوت وَنان، مےٚ چھُ باسان تیُتھُے ہیوٗ۔ ہاں؟ بہٕ زَن وَنہٕ وۄنۍ پانَس، بہٕ دَپہٕ پانا، تَلہ بہٕ وٕچھِ ہا بہٕ کوتاہ چھُس اَتھ دُنیاہَس پَتہٕ گِروِتھ گوٚمُت۔ ہاں؟ ہاے ہاے خدایا۔ کیٛاہ تۄہہِ چھُنا یاد پٮ۪وان یارِ غارِ مصطفیٰ صلی اللہ علیہ وسلم، حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، حضرت زید بن ارقم رضی اللہ تعالیٰ عنہ فرماوان، بہٕ اوسُس کائنات کِس نبی صٲبنِس أمِس یارس نِش۔ حضرت سیدنا صدیق، اما أسۍ چھِ بِہِتھ، صدیق اکبرو ژھٲر ترٛیش۔ خلیفۃ المسلمینو ژھٲر، فرمووُکھ، مےٚ گٔژھ ترٛیش۔ اللہ فرماوان، اللہ، یِمو ترٛیش ژھٲر، یِم درٛاے نبی سٕنٛدۍ یار، صدیق اکبر سٕنٛدۍ یار درٛاے، یِمو أنۍ ترٛیش در خدمتس اندر۔ کیٛاہ أنِکھ؟ کینٛژھا وۄنۍ ترٛیش، بیٚیہِ آو ماچھ تہِ اَننہٕ۔ اکھ آیہِ ترٛیش اَننہِ، بیٚیہِ آو زٕ چیٖز آیہِ اَننہٕ۔ اللہ، اللہ اکبر کبیرہ۔ فرماوان، ییٚمۍ ترٛیش تہٕ ماچھ اوٚن، اَتے آیہِ خدمتس منٛز عرض کٔرِتھ، یِمو یارو کوٚر عرض، اے صدیق اکبر، کٔرِو حض نوش، کٔرِو حض، تۄہہِ ترٛیش ژھٲنٛڈوٕ، رٔٹِو حض۔ ماچھ تہِ حض چھُ، کٔرِو حض نوش۔ فرماوان صدیق اکبرو ییٚلہِ نظر ترٛٲو، یِمو لوگ اوٚش ہارُن یِمو چشمِ مُبارکو کِنۍ۔ مگر ودان چھِ تمہِ آیہِ، کانٛہہ یار چھُنہٕ وۄنۍ ہٮ۪کان ؤنتھٕے، اہن حظ، تُہۍ کیٛازِ ودان؟ تۄہہِ کیٛازِ ترٛووٕ اوٚش؟ ییٚتہِ نَے تِژھ کانٛہہ، مطلب، کانٛہہ کٲمٕے گٔے سۄ، یَتھ، مطلب، یہِ زَن اَسہِ یی ہا سمجھ کہِ یہِ وٕچھِتھ آو تۄہہِ وَدُن۔ تۄہہِ ژھٲنٛڈوٕ ترٛیش، یارو وۄنۍ ترٛیش، تۄہہِ ووٚدوٕ، وجہ کیٛاہ؟ فرماوان تمہِ آیہِ چھُ صدیق اکبر اوٚش ہاران، اللہ اکبر کبیرا۔ آہا، حضرت زید بن ارقم صٲب فرماوان رضی اللہ عنہ، فرماوان مےٚ کوٚر رٲژ رٲژ وار وار عرض۔ کھوٗژ کھوٗژ، ادبن، احترامن۔ مےٚ کوٚر عرض، مےٚ دوٚپمس، آے نبی سٕنٛدِ یار، سیدنا صدیق اکبر رضی اللہ عنہ، اَن حظ ووٚنمَے حظ زُو، تۄہہِ کیٛازِ ووٚدوٕ؟ تُہۍ کیٛازِ ودان؟ وجہ کیٛاہ؟ اورٕ ووٚد واپس، اللہ اکبر کبیرا، یہِ یارِ غارِ مصطفیٰ۔ عرض کوٚرُن، آے زید بن ارقم، آے زید بن ارقم، بہٕ اوسُس وُنی وُنی رسول خدایس سۭتۍ۔ بہٕ اوسُس ہمراہ کائنات کِس تاجدارس سۭتۍ صلی اللہ علیہ وسلم۔ مےٚ وُچھ کیٛاہ تام چیٖزا یِوان کائنات کِس نبیَس نِش۔ یہِ یِوان نالہٕ مَتہِ، یہِ چیٖز یِوان۔ مےٚ وُچھ کیٛاہ تامَتھ چیٖزا یِوان نَرِ مٕژرٲیِتھ۔ اللہ، یہِ ہٮ۪وان نالہٕ موٚت کَرُن رسول خدایَس۔ مگر بہٕ چھُس وُچھان نبی اکرم علیہ الصلوۃ والسلام چھِ اَتھ چیٖزَس یورٕ واپس دَکہٕ دِوان۔ یہِ چھُنہٕ أمِس دِوان پانَس برٛونٛہہ کُن یِنہٕ۔ آے زید بن ارقم، ییٚلہِ دۄیہِ ترٛیٚیہِ لٹہِ ہُمۍ تہِ کوٚر کوٗشِش، بہٕ گوٚژھُس نزدیٖک گژھُن، مےٚ گوٚژھ رٹُن رسول خدا۔ یورٕ چھُ نبی اکرم صلی اللہ علیہ وسلم دَکہٕ دِوان أمِس، مےٚ چھَنہٕ چٲنۍ ضروٗرت کینٛہہ۔ اللہ اکبر کبیرا، اللہ اکبر کبیرا۔ فرمان، مےٚ کوٚرمس عرض، ووٚن مےٚ، زُو میانہِ محبوب، نہ حظ، یہِ کیٛاہ چھُ یتھ تُہۍ دَکہٕ چھِو دِوان؟ یُس تۄہہِ نِش آو، تُہۍ چھِو نہٕ رٹان پانس نِش، تُہۍ چھِو حظ نہٕ دِوان چھپن جاے کینٛہہ۔ دوٚپنم، آے صدیق رضی اللہ تعالیٰ عنہ، یہِ ناو چھُنہٕ بیٛاکھ کانٛہہ چیٖز کینٛہہ، ییٚمِس بہٕ چھپن جاے دِمہٕ ہا۔ یہِ چھَنہٕ چھپن جاے دِنس خٲطرٕ، دِنس لایق چھُنہٕ یہِ کینٛہہ، بلکہِ یہِ اوس دُنیا آمُت۔ یہِ اوس دُنیا آمُت، یا یہِ آو نالہٕ موٚت کرنہِ، پننہِ آیہِ، بہٕ کرٕ نالہٕ موٚت رسول خدایس۔ بہٕ یِمہٕ نبیَس نِش، یہِ رٹہِ مےٚ۔ یہِ دُنیا، یہِ رسول خداے رٹہِ مےٚ۔ مگر مےٚ دیُتمس، مےٚ دوٚپمس، نہ، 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 اَسہِ چھَنہٕ تُہنٛز ضروٗرت، اَسہِ چھَنہٕ تُہنٛز ضروٗرت کینٛہہ۔ ادٕ وۄنۍ کیٛازِ تُہۍ اوٚش ہاران؟ اللہ اکبر کبیرا۔ صدیق اکبر فرماوان یِمن یارن، فرماوان، ہتا نبی اکرم علیہ الصلوۃ والتسلیمس ہا ووٚتھ یہِ دُنیا۔ دوٚپنس، آے محمد عربی صلی اللہ علیہ وسلم، اگر نہٕ تۄہہِ مےٚ پانس نزدیٖک دیُتوٕ دِنہٕ، اگر نہٕ تۄہہِ مےٚ پانس نزدیٖک دیُتوٕ یِنہٕ کینٛہہ، مگر یِم تۄہہِ پتہٕ تُہنٛدۍ اُمتی، تُہنٛدۍ پیروکار، تُہنٛدۍ کلمہٕ گو اللہ اللہ، تِم حظ کرنے مےٚ نالہٕ مٔتۍ۔ تِم گژھن نہٕ مےٚ نِش الگ۔ تۄہہِ کوٚروٕ حظ بہٕ پانس نِش الگ۔ تۄہہِ دوٚپوٕ، اَسہِ چھَنہٕ تُہنٛز ضروٗرت۔ مگر یِم تۄہہِ پتہٕ یِن، تِم کرن نہٕ مےٚ پانس نِش جُدا۔ ہاے، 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 خدایا۔ ہا، ہا۔ یتھ دُنیاہس دکہٕ دیُت رسول خداین۔ ہا؟ اوٚش ترٲیِتھ۔ پناہ مۄنگُکھ پروردگارس۔ تتھ گوٚژھا نبی سُنٛد اُمتی نالہٕ موٚت کرُن تتھ مٔکرِس دُنیاہس؟ تلہٕ حظ کتھ کٔرِو سٲری۔ کیٛاہ فرموو وۄنۍ کائناتٕکۍ آقن صلی اللہ علیہ وسلمو؟ فرموو، یہِ دُنیا نہ بچو کینٛہہ، یہِ چھُ دھوکُک سامان۔ اللہ، اللہ، اللہ۔ وۄنۍ کٔرِو تِمن چیٖزن سۭتۍ محبت، یِم یتھ فٲنی دُنیاہس منٛز کیٛاہ روزن؟ باقٕے۔ سورُے دُنیا چھُنہٕ موٚکُر، سورُے دُنیا چھُنہٕ غلط، مگر یِم یتھ دُنیاہس منٛز روزِ پتھ کُن، باقٕے یِنہٕ فنہٕے گژھِ، یُس چانہِ خٲطرٕ آسہِ عند اللہ، کس نِش؟ ذاتِ پاکہِ حضرتی۔ سُہ کیٛاہ چھُ؟ سُہ کیٛاہ چھُ؟ سُہ چھُ مال، سۄ چھِ عبادت، سۄ چھِ ریاضت، سۄ چھِ پرہیزگٲری، سُہ چھُ تقویٰ۔ تُہۍ چھِوا مےٚ کُن سٲری؟ اللہ اکبر کبیرہ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، یہِ دُنیہٕچ حقیٖقت چھِ کیٛاہ؟ دُنیا کتھ ونو؟ دُنیا گوٚو یی، گاڑِ کھسُن، یپٲرۍ گژھُن، ہاں، سٲرسٕے دُنیاہس چھُ نٔژِتھ، یی چھا دُنیا؟ زمیٖندٲری، باقٕے باقٕے چیٖز، بالن کھسُن، باغاتن نژُن، سڑکن پھیرُن، یی چھا حض دُنیا؟ اَسہِ چھُنا یی دوٚپمُت دُنیا؟ ول بوز، از بوٗزِ زِ دُنیا کتھ چیٖزس پیوٚو ناو، دُنیہٕچ حقیٖقت چھِ کیٛاہ؟ ٲسِن ساتہِ حسن بٔنۍتن یہِ مجلس سانہِ خٲطرٕ باعث ہدایت۔ کیٛاہ عرض کرن ٹاٹھہِ نبی صلی اللہ علیہ وسلم، دُنیہٕچ حقیٖقت، دُنیہٕچ حقیٖقت کیٛاہ چھِ؟ اللہ کائناتُک نبی فرماوان، دُنیہٕچ حقیٖقت ہا چھُ سُہ ہر کانٛہہ سُہ چیٖز، بڑِ ؤنِو تُہۍ تہِ، ہر کانٛہہ سُہ چیٖز یتھ منٛز روٗزِتھ بندٕ پننِس پروردگارس مٔشرایہِ۔ یہِ چھُ دُنیا۔ سُہ چھُ، کتھ ونو وۄنۍ دُنیا؟ یُس چیٖز بندس کٔمِس نِش دوٗرایہِ، یتھ منٛز بندٕ ووٚتھ، بندٕ اتھ چیٖزس سۭتۍ، اتھ چیٖزس کُن دِل دِتھ، یعنی کہِ مست گٔژھِتھ، محو گٔژھِتھ، أمِس گوٚو مٔشِتھ ذاتِ خۄدا، أمِس گوٚو مٔشِتھ ذاتِ پاکہِ حضرتِ حضور۔ فرماوان، یِہوٚے چھُ دُنیا۔ یِہوٚے چھُ۔ وۄنۍ کیٛاہ فرموو کائناتٕکۍ تاجدارن؟ فرموو جیسے مثال، مال، دولت، زن، زر، اولاد، کھیل تماش، فخر، غرور، تکبر، گھمنڈ۔ یہ دنیا ہے۔ یہِ چھُ۔ آوا کتھ آیوا سمجھ؟ اللہ اکبر کبیرہ۔ وۄنۍ یُس مال ژےٚ دوٗرایی کٔمِس نِش؟ ہتا تٔمِس چھُ کتھٕے کران۔ ؤنِو سٲری، ییٚمۍ وۄنۍ دُنیاہس منٛز مال مال کوٚر، خۄداے روٗدُس نہٕ یادٕے۔ کٔرِو کتھ؟ أمۍ ییٚلہِ گۄڈٕ 1000 ترٛوو، تُہۍ چھِوا میٲنۍ کتھ؟ دوٚیمہِ دۄہہِ ترٛٲیِن 2000، ترٛیٚیمہِ دۄہہِ ترٛٲیِن ترٛےٚ۔ بیٚیہِ چھُ پانے ونان، دوٚپُن چھُ کوتاہ چھُ، کوتاہ مطلب، دوٚپُن چھُ کمہِ آیہِ، کیٛاہ ونو، وۄنۍ کیٛاہ ونو اتھ چیٖزس؟ دوٚپُن چھُ کمہِ طریٖقن ؤژھ أمِس نا سۄ رۄبہٕ سٕنٛز سۄ لعنت۔ بیٚیہِ چھُ پانہٕ ونان، دوٚپُن مےٚ ترٛٲے پتہٕ 20 لچھ، مےٚ دوٚپ ہُم 20 لچھ ما یِن واپس۔ ہاے ہاے خۄدایا۔ گوٚو یہِ مال کیٛاہ چھُ وۄنۍ؟ دُنیا۔ بڑِ ؤنِو، مال کیٛاہ چھُ؟ دولت کیٛاہ چھُ؟ زمیٖن کیٛاہ چھِ؟ اولاد کیٛاہ چھُ؟ گِنٛدُن کیٛاہ چھُ؟ تکبر کیٛاہ چھُ؟ فخر کیٛاہ چھُ؟ گھمنڈ کیٛاہ چھُ؟ غرور کیٛاہ چھُ؟ ہر کانٛہہ سُہ چیٖز یُس بندس کٔمِس نِش دوٗرایہِ، وہ کیا ہے؟ دیٖتو وۄنۍ نظر پانے۔ یُس سُہ موٗد درٛاو، کیٛاہ درٛاو؟ یہِ چھُ فرمانِ رسول، حدیث رسول چھُ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس انسان صبح درٛاو گرِ، اللہ اکبر کبیرہ، یِہوٚے نیت کٔرِتھ حصوٗلِ دُنیا۔ کینٛہہ آیہِ نہٕ تۄہہِ سمجھ؟ یُس صبح گرِ درٛاو، یہِ زٲنِتھ کہِ دۄہ گُزارٕ بہٕ، مگر اتہِ کماوٕ بہٕ خٲلی کیٛاہ؟ دُنیا، حصوٗلِ دُنیا خٲطرٕ درٛاو۔ فرمو حضور صلی اللہ علیہ وسلم، فرمووُکھ، أمِس چھُ اللہ تعالیٰ ژور چیٖز مسلط کران۔ أمِس پٮ۪ٹھ چھُ کٔژَن چیٖزن مسلط کران پروردگار؟ ژورن چیٖزن چھُ أمِس پٮ۪ٹھ کیٛاہ کران؟ یِم ژور چیٖز بوٗزوا؟ بوٗزوا سٲری؟ فرمو کائناتٕکۍ نبی صلی اللہ علیہ وسلم، فرمو گۄڈٕنیُک چیٖز، سُہ غم چھُس ترٛاوان پروردگار، یُس غم نہٕ زٕہٕنۍ چھُس ختم گژھان۔ یُس صُبحس کیٛاہ درٛاو؟ کمہِ خٲطرٕ؟ ہتا تۄہہِ نے چھِو ونٲنی، ؤنِوٕ۔ حصوٗلِ دُنیا خٲطرٕ۔ ہاے ہاے خۄدایا، اللہ اکبر کبیرہ۔ یُس صُبح درٛاو حصوٗلِ دُنیا، فرمووُکھ ژور چیٖز چھُ مسلط کران پروردگار تٔمِس پٮ۪ٹھ۔ گۄڈٕنیُک چیٖز چھُ، رۄب چھُس تیُتھ غم ترٛاوان، ییٚمہِ غمہٕ منٛز نہٕ آزٲدی دِوان چھُس پروردگار۔ یہِ چھُ کمٲے کمٲے آسان أتھۍ کُن، یہِ غم چھُنہٕ أمِس ژلان۔ حض دوٚیِم چیٖز کیٛاہ فرموو کائناتُک حبیٖب؟ فرماوان، تمہِ آیہِ کٔرِس مشغوٗل، آوریٛار کرنایس تمہِ آیہِ پروردگار، تمہِ آوریٛار منٛز دِیس نہٕ زانٛہہ تہِ چھُٹکارٕ پروردگار۔ یعنی أمِس آسہِ نہٕ فرصت۔ أمِس آسہِ نہٕ کٔژ آیہِ؟ آیہِ زٕ۔ ترٛیٚیِم، فرمووُس سۄ محتٲجی ترٛایس پروردگار، یۄس محتٲجی نہٕ ختمٕے گژھٮ۪س۔ سُہ گوٚو تی۔ تُہۍ وٕچھِو واللہ، ییٚمۍ زیادٕ زیادٕ دُنیا دُنیا کوٚر نا، أمِس نہٕ برکتٕے آسان۔ یہِ چھُنہٕ واتنٕے۔ کُنی کٲنٛسہِ، کُنے نہٕ واتان، کُنے نہٕ۔ مےٚ گژھِ نہٕ معٲفی، بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ گال کران کینٛہہ۔ یہِ چھُ حق۔ ییٚتہِ چھِ آسان زٕ بٲژ، دۄشوَے بٲژ چھِ آسان، مطلب، یہِ حظ یہِ کیٛاہ چھِ وَنان، بٔڑۍ بٔڑۍ تھدٮ۪ن تھدٮ۪ن عہدن پٮ۪ٹھ فٲیِز، ہاں؟ یِمن چھِ رۄپیَس 2 لَچھ، 3 لَچھ آسان رٮ۪تَس اِنکم۔ شُرٮ۪ن کُن ییٚلہِ نظر ترٛاوان، شُرۍ تہِ آسان جورا، دَپان کیوں؟ دَپان واتنٕے چھِنہٕ، واتنٕے چھِنہٕ۔ اس کے برعکس آپ دیکھو، آپ دیکھو، ایک امام کی طرف دیکھو۔ بہٕ کرٕ نہٕ باقین ہٕنٛز کتھ کینٛہہ۔ گامہٕ کِس امامس کُن ترٲیِو تُہۍ نظر، یُس 40 گرن چھُ آسان امامت کران۔ 40 گرن چھُ یہِ امام سٕنٛز ذمہٕ وٲری آسان۔ 8000 پہ وہ کام کر رہا ہے، 10,000 پہ وہ امامت کر رہا ہے۔ 10,000 پٮ۪ٹھ نظر ییٚلہِ ترٛاوان شُرٮ۪ن ہٕنٛدۍ، ماشاء اللہ، اَتہِ چھِ آسان رۄبن برکت کٔرمٕژ اولادن ہٕنٛز تہِ۔ امام صٲبس دپان، کیٛاہ حظ دٔلیٖل؟ ژٕ کمہِ آیہِ چھُکھ یتھ نہ یتھ وٕنکیٚن کِس وقتس یہِ آسان یورٕ ونان، الحمدللہ رب العالمین، شُکر خۄدایس کُن، شُکر خۄدایس کُن۔ تۄہہِ چھُوا میٲنۍ کتھ یِوان سمجھ؟ ہاں؟ گوٚو کٔژ چیٖز چھُ وۄنۍ پروردگار یِمن پٮ۪ٹھ مسلط کران؟ یہِ تھووا تۄہہِ یاد؟ اکھ سُہ غم، ییٚمہِ غم منٛز نہٕ بوٚٹھ کھالٮ۪س پروردگار تھاوان، آوریرس منٛز تھاوان، تمہِ آوریر منٛز چھُس نہٕ آزاد کران ذاتِ پاکہِ حضرت اللہ، بیٚیہِ چھُس تمہِ آیہِ محتٲجی منٛز ٹھُکان، تمہِ آیہِ چھُس محتاج بناوان۔ یہِ محتٲجی تہِ چھس نہٕ ختم گژھان۔ کٔژ آیہِ؟ ژوٗرِم چیٖز بوٗزِو، بوٗزِو تیٚلہِ اللہ، وأصلا لا يبلغ منتهاه أبدا۔ دپان رۄب چھُ أمۍ سٕنٛدِس دِلس منٛز سۄ اُمیدا ترٛاوان۔ ہاں، رۄب چھُ أمۍ سٕنٛدِس دِلس منٛز سۄ اُمیدا، سۄ اُمیدا چھُ رۄب أمۍ سٕنٛدِس دِلس منٛز ترٛاوان، یۄس اُمید نہٕ أمِس زانٛہہ تہِ پوٗرٕ گژھِ۔ آوا سمجھ؟ مثال، أمِس ؤژھ اُمید دِلس منٛز۔ کانٛہہ تہِ، ہپٲرۍ چھُ یہِ مطلب دُنیا دار، ہاں؟ أمۍ چھُ دُنیا کمومُت واریاہ زیادٕ، مگر حدیث رسول چھُ دپان، رۄب ترٛایس سۄ اُمید دِلس منٛز، یہِ دپہِ، بہٕ کیٛاہ، بہٕ کرٕ ہا یہِ کٲم ٲس مےٚ کرٕنۍ، یہِ چھُ مےٚ کرٕنۍ۔ یہِ اُمید آسہِ أمِس کٔمۍ سٕنٛدِ طرفہٕ؟ ؤژھٕس سا اُمید؟ مگر رۄبہٕ سُنٛد نبی فرمان دپان، یہِ اُمید گژھِ نہٕ أمِس زانٛہہ مُکمل، یہِ روزِ أمِس ارمانٕے۔ کٔژن چیٖزن چھُ سُہ مسلط کران؟ یہِ کٔمِس؟ یُس صُبحس درٛاو، ہو، یہِ چھُ اَکہِ دُہُک چھُس بہٕ وَنان، اَکہِ دُہُک۔ یُس صُبح درٛاو ییٚمی غرضہٕ خٲطرٕ حصوٗلِ دُنیا، وۄنۍ یِم 40 ؤرین خٲلی حصوٗلِ دُنیا کوٚر۔ بولیے، ییٚمۍ وۄنۍ 20 ؤرین، 30 ؤرین، 40 ؤری، 50، 60 ؤری گٔے وۄنۍ یِہوٚے دُنیا کماوان، کماونس اللہ۔ وۄنۍ ؤنۍتو تٔمۍ سٕنٛدِس مالس کتہِ آسہِ وۄنۍ برکت؟ نہ کتھ کٔرِو۔ مگر ہپٲرۍ تھٲیزیو یاد، دُنیا کیٛاہ چھُ؟ مال۔ گۄڈٕنیُک چیٖز کیٛاہ چھُ؟ مال دیُتُے پروردگارن، مالدار بنوونکھ پروردگارن، عزت بخشُنی پروردگارن، بادشاہ بنوونکھ پروردگارن، رۄپیہِ وول بنوونکھ پروردگارن۔ اتھ کیٛاہ کٔرٕتھ کٲم؟ محلات بنٲیِتھ، مکان بنٲیِتھ، یتھانۍ بنووُتھ، یہِ مۄکلیو، گوٚو ختم۔ یہِ گژھِ پگاہ فنا۔ یہِ گژھِ پگاہ۔ تُہۍ چھِو نہٕ سمجھی یِوان۔ تُہۍ دِیِو جواب، یہِ کیٛاہ گژھِ؟ مگر نبی فرماوان، امہِ مال منٛز یُس یہِ حصہٕ تُلکھ، یُس ژٕ خرچایکھ رۄب سٕنٛزِ وتہِ منٛز، یہ فنا نہیں ہو سکتا ہے۔ یا چھُے ژےٚ آسان بقا برابر مکمل موجود ذاتِ پاکہِ حضرت اللہ۔ یِہوٚے گوٚو تی مےٚ گۄڈَے ووٚن۔ یُس یتھ دُنیاہس منٛز روٗد، ییٚمہِ کٮ۪ن معاملات بنٲیِن، یعنی کہِ ییٚمیُک فٲیدٕ لٔبِتھ، ییٚمہِ کٮ۪ن معاملاتن ہُنٛد فٲیدٕ لٔبِتھ، ییٚمۍ نہٕ جنت زیوٗن، سُہ چھُ کتھ اندر؟ خسارس منٛز۔ یہِ چھُ یی، ییٚمِس رۄبن مال دیُت، مال دِتھ تہِ ییٚمۍ نہٕ پتہٕ رۄبہٕ سٕنٛزِ وتہِ منٛز یہِ مال، ؤنِو، کٔرِو کتھ، مال کوتاہ چھُو تۄہہِ تہِ، مطلب، مکان، باقٕے باقٕے چیٖز، یہِ تۄہہِ یہِ کوٚرمُت چھُو نا مالس سۭتۍ، مطلب، أسۍ چھِنہٕ وَنان یہِ ما بَنٲیِو، چھُس بہٕ تۄہہِ زِندٕ مِثال اَکھ دِوان۔ یہِ تۄہہِ یہِ بَنووُ پننہِ خٲطرٕ، مطلب، مکان بَنٲیِوٕ، یہِ حظ یہِ بَجہِ بَجہِ بِلڈِنٛگ، ییٚمِس یہِ اوس تَمہِ آیہِ، یہِ اوس، اوٚن، ژھُن بَنٲیِتھ، مۄکلیو، گوٚو ختم۔ اَتھ ما چھُ فٲیدٕ وۄنۍ کانٛہہ؟ کٔرِوٕ کَتھ سٲری؟ اَتھ ما چھُ؟ مگر پَرُس ٲس تۄہہِ ییٚتٮ۪س مسجد شریٖف، سۄ کٔر تۄہہِ، وۄنۍ بَنٲوٕ تۄہہِ نٔو مسجد شریٖف، یۄس وۄنۍ تۄہہِ ہُمہِ منٛز لَچھِ منٛز 10,000 تُلوٕ، ہَتہٕ منٛز 10 تُجوٕ، 10 منٛز 1 رۄپَے تُجوٕ، نَو لاجوٕ تۄہہِ گَرَس، سُہ مۄکلیو۔ سُہ چھُنہٕ تۄہہِ تَتہِ، مطلب، پَتھ کُن کینٛہہ، مگر یۄس سۄ رۄپَے تۄہہِ یَتھ لٲجوٕ، یی چھُس بہٕ وَنان، سۄ رۄپَے چھُ موٗجوٗد، سۄ رۄپَے چھِ، ہُم نَو چھَنہٕ موٗجوٗد کینٛہہ، رۄپَے چھِ موٗجوٗد۔ کینٛہہ تہِ، ژےٚ چھُ مےٚ پَیی۔ تہٕ اَسہِ چھا وۄنۍ ٹایم؟ اَسہِ کوتاہ ٹایم چھُ؟ 2-3 منٹ چھا؟ توجہ سان۔ ییٚمۍ یُس یہِ مال دیُت کٔمۍ وۄنۍ؟ ذاتِ پاکہِ حضرتِ۔ مگر اَمہِ مالہٕ منٛز یہِ کینٛژھا تٔمۍ خرچو کتھ منٛز؟ ؤنِو سٲری، خۄداے سٕنٛدِ وَتہِ منٛز، سُہ چھُ کامیاب۔ یہِ ہن چھَس تور کِس، باقٕے چھَس نہٕ تور کِس۔ توجہ سان بوزو، عرض کران، اللہ اکبر کبیرہ۔ مال ہر کانٛہہ سُہ چیٖز یُس أکِس اِنسانس کٔمِس نِش دوٗر آیہِ، سُہ کیٛاہ گوٚو؟ ہتا أکسٕے یاد ییٚتہِ، ؤنِو سا، سُہ کیٛاہ گوٚو؟ اولاد۔ اولاد تہِ چھُ دُنیا۔ یہِ اولاد چھُ، اگرے کُرسی ٲسٕے دِژمٕژ رۄبن، اتھ کُرسی تہِ چھُ غلط فٲیدٕ تُلان یہِ وقتُک مُسلمان، چھُنا؟ مگر یہِ نا چھُنہٕ مطلب پانسٕے یوت خٲطرٕ، أمِس آسان یِہوٚے اولادٕے نظرِ تل۔ یہِ دپان، مےٚ گوٚژھ اولاد روزُن کیٛاہ؟ آباد۔ یہِ چھُ دپان، سُہ گوٚژھ آباد، حالانکہ سُہ چھُنہٕ امہِ سۭتۍ آباد گژھان، کیٛازِ حدیث مبارک چھُ، الدنیا سجن المؤمن و جنت الکافر۔ یہِ چھُ امہِ ٹیبلہٕ تٔلۍ رٹان تہِ تہٕ دِوان تہِ۔ خبر تۄہہِ چھا کتھ یِوان میٲنۍ کیٛاہ سمجھ؟ ہاں؟ اتھ ووٚن میٲنۍ نُندٕ ریش، دوٚپُن، 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو۔ أمِس گرِکِس خاندارس پزِ نہٕ یہِ سونٛچُن، بہٕ کیٛاہ چھُس یہِ کران؟ دوٚپُن، 10 بٲژ پٲلِم سۭتۍ کانٛہہ نہٕ لوٚگمو۔ ناحقے کھوٚٹوم حقس نِش پان۔ اتہِ نو وسی نہٕ اولاد نکھٕ کینٛہہ، اتہِ نو وسی نہٕ مال دولت نکھٕ کینٛہہ، اتہِ وسی تی نکھٕ یہِ ژےٚ یتھ فٲنی دُنیاہس منٛز پتھ کُن بقایا آسہِ تھوٚمُت۔ مےٚ کُن چھا سٲری؟ توجہ سان بوٗزِو۔ حضور فرمو، یہِ دُنیا چھِ واریاہ میٖٹھ، یہِ دُنیا چھِ واریاہ، یہِ چھِ سرسبز۔ بس ٲخری، یہِ روٗد سورُے موضوع، یہِ ہسا اَتہِ لوٚگ، یہِ ہیوٚک نہٕ مےٚ پایہِ تکمیٖلس واتنٲیِتھ کینٛہہ۔ تہٕ مگر چوٗنٛکہِ اَسہِ چھُ بعدِ نماز، یُس زن اَسہِ گۄڈَے ووٚن قبلہ محترم یہِ حظ یہِ نظامی، شوکت احمد نظامی حیدری صٲب، تِمو تہِ اوٚن شاید تشریٖف، ہاں؟ تِم تہِ ما آسن، یہِ حظ یہِ، تِمو اوٚن تشریٖف، تہٕ تِمن تِہُنٛد آسہِ خطابِ خاص بعدِ نمازِ مغرب، تہٕ بیٚیہِ آسہِ تِمنٕے ذمہٕ دٲری مسجد خٲطرٕ ییٚتہِ یہِ حظ یہِ کیٛاہ آسہِ یِمن چندٕ باقٕے چیٖز اکٹھا کرُن، کیٛازِ یتھ چھِ وۄنۍ واریاہن چیٖزن ہٕنٛز ضروٗرت تہِ، ہاں۔ یہِ کوٚر تۄہہِ، امہِ خٲطرٕ کوٚر اَسہِ گۄڈٕنیتھٕے مُبارک تُہنٛدِس اتھ، یہِ حظ یہِ اتھ جذبس، تہٕ مگر وُنہِ تہِ چھِ واریاہ کرنٕچ اَسہِ ضروٗرت، انشاءاللہ۔ تۄہہِ کوٚر یہِ، ییٖژاہ ہن یہِ کٔرنو پروردگار عالمین قبوٗل۔ ییٚتہِ یور تہِ وۄنۍ چھِ یتھ مسجد شریف چھِ وۄنۍ تیٚلہِ آباد، ییٚلہِ یتھ مسجد شریفس منٛز أسۍ نماز پرو تہٕ نمازو سۭتۍ وۄنۍ کرہون آباد۔ یہِ جٲلۍ لاگنہٕ سۭتۍ، رنگ کرنہٕ سۭتۍ، پلستر کرنہٕ سۭتۍ، پرٛنٛگ کھارنہٕ سۭتۍ چھنہٕ مسجد آباد روزان۔ آباد کمہِ سۭتۍ چھِ مسجد؟ وۄنۍ ییٚلہِ تُہۍ یژھان چھِو اَسہِ بنوو وۄنۍ یہِ خۄداے سُنٛد گرٕ، ہاں؟ پننہِ آیہِ یہِ مطلب کم پایے تہٕ مگر بنوو، ہاں؟ کمٕے کینٛژھا تہٕ مگر نیوٗ بنٲیِتھ، ہاں؟ شان چھُ اَسہِ۔ مگر وۄنۍ چھُ تۄہہِ یہِ خانہ خۄداے پانس پٮ۪ٹھ رٲضۍ تھاوُن۔ یہِ روزِ نہٕ امہِ خٲطرٕ کینٛہہ، ژٕ بیٚہہ، کانٛہہ بیٚہہِ گری، یہِ آسہِ نہٕ نٮ۪مازٕے پران، پتہٕ دپہِ بہٕ دِمہٕ رۄپیہِ لچھ مسجد۔ ییٚتہِ نہٕ سُہ شکس منٛز آسہِ، بہٕ چھُس زینان کینٛہہ، نہ، سُہ چھُ خسارس منٛز۔ تیٚلہِ چھَنہٕ مسجد پاکس تٔمۍ سٕنٛدِ رۄپیہِ لچھٕچ ضروٗرت، نہ کٕہٕنۍ چیٖز چھَنہٕ۔ آ، یُس مسجد منٛز یی، سُہ دِیِن 10، مسجد چھِ تٔمۍ سٕنٛزے تِمے 10 ضروٗرت۔ مہ دِیٖنس کِہیٖنۍ، یتھ پکنایہِ پانے پروردگار۔ مگر مسجد چھِ ژھانڈان، دپان، ژٕ یہِ، ژٕ دِ ییٚتہِ سجدٕ۔ بیٚیہِ کُن چھِوا سٲری؟ صلی اللہ علیک یا رسول وسلم علیک یا اللہ، صلی اللہ علیک یا رسول اللہ وسلم علیک یا۔ اے مزمل رٕتِس جمالس لگے، تھوٚد بجر چھُے تھدِس کمالس لگے۔ صلی اللہ۔ نۄقطہٕ رُس ناوسٕے لگے بہٕ قربان، میٖم ہیَس تہٕ میٖم دالس لگے۔ اللہ صلی اللہ۔ یا رسول۔ خیرٕے چھُ گوٚمُت نا؟ رب العالمین یہِ علاقہٕ کرُن آباد، یہِ مسجد تھاوُن آباد۔ پروردگارا، اسہِ سٲنِس نارس کر گُلزار، سانٮ۪ن دادٮ۪ن شفا، مرضن شفا۔ قبلہ محترم شوکت صٲب تِم کرن سٲری دعا، کیازِ وقت چھُنہٕ دِوان اجازت کینٛہہ۔ رب تھٲینو تۄہہِ تہِ سلامت، اسہِ تہِ سلامت۔